عائشہ فرماوان رضی اللہ عنہا، مےٚ کوٚر اکہِ دۄہ عرض، "هل أتى عليك يوم كان أشد من يوم أحد؟" مےٚ وَن تہٕ حض، سیرت مبارکس منٛز چھا کانٛہہ دۄہ تمہِ کھۄتہٕ خطرناک، یُس دۄہ تۄہہِ اُحدس منٛز پیوٚو وٕچھُن یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ 70 سٲتھی گٔے جُدا، یتھ منٛز اکھ اوس امیر حمزہ رضی اللہ تعالیٰ عنہ، ییٚمۍ سُنٛد جگرِ مبارک نٮ۪بر آو کڑنہٕ تہٕ سُہ آو ژاپنہٕ۔ امہِ دۄہ کھۄتہٕ تہِ چھا خطرناک کانٛہہ دۄہ تُہنٛدٮ۪ن 23 ؤرین ہٕنٛدٮ۪ن نبوت چہِ یِمن پیریڈس اندر؟ چھِ حض اُحدٕ کھۄتہٕ تہِ کانٛہہ خطرناک دۄہ؟ فرموس، آ، اکھ دۄہ چھُ امہِ کھۄتہٕ خطرناک۔ اُحدس منٛز گوٚو زخمی محمد رسول اللہ صلی اللہ علیہ وسلم۔ اُحدس منٛز گوٚو سرِ مبارک زخمی، رویہِ مبارک زخمی، دندانہِ مبارک شہید۔ مگر امہِ کھۄتہٕ تہِ چھُ خطرناک اکھ دۄہ سیرت مبارکس منٛز۔ سُہ چھُ طائفُک دۄہ، ییٚمہِ دۄہ طائف گٔے دعوت دِنہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فصلى به ركعتين۔ بہٕ ییٚلہِ آنن تہٕ ژھانن منٛز ووتُس، بہٕ چھُس سوارِ پٮ۪ٹھ کھسنٕچ تٲر، بہٕ ووتُس بیت المقدس۔ اتہِ وٕچھ مےٚ سٲری انبیاء جمع، من آدم إلى عيسى عليه الصلاة والسلام۔ اتہِ وٕچھ مےٚ سٲری جمع، یِم صفن منٛز، یِم استقبالس محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲری چھِ پراران، کُس کھسہِ امامتس، امامتٕچ جاے چھِ یلے۔ اتہِ کُس کرِ امامت؟ ییٚلہِ تُہۍ، تیٚلہِ نہٕ کٲنٛسہِ امامتُک اجازت۔ امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ جبریلن کوٚر مےٚ کُن اشارہ، از نہ چلہِ ابراہیم صٲبٕنۍ امامت، از نہ چلہِ موسیٰ صٲبٕنۍ امامت، از نہ چلہِ عیسیٰ صٲبٕنۍ امامت، از نہ چلہِ جدِ امجد سٕنٛز امامت، از چھُو امام کائناتس تُہی یا رسول اللہ صلی اللہ علیہ وسلم۔ نمازِ زٕ رکعت پرنٲے مےٚ سٲری انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین۔ مۄکلیو اکھ سفر یتھ قرآن ووٚن، سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى۔ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. رحمة للعالمين، شاہ کونین السلام۔ رحمة للعالمين، شاہ کونین السلام۔ صادق الوعدس امینس، شاہ کونین السلام۔ صادق الوعدس امینس، شاہ کونین السلام۔ مقتدی یمی سٕنٛدۍ پیمبر سۭتۍ ہٮ۪تھ روح الامین۔ مقتدی یمی سٕنٛدۍ پیمبر سۭتۍ ہٮ۪تھ روح الامین۔ تس امام المرسلینس، شاہ کونین السلام۔ تس امام المرسلینس، شاہ کونین السلام۔ سینہ بے کینہٕ باپتھ چھُس الم نشرح مدا۔ علم و حکمت کِس خزینس، شاہ کونینس سلام۔ علم و حکمت کِس خزینس شاہ کونینس سلام۔ طائفچہِ، بدرٕچ، احدٕچہِ کتھ وۄتھان دِل چھُم پران۔ سرورس سالارِ دینس شاہ کونینس سلام۔ سرورس سالارِ دینس شاہ کونینس سلام۔ زیٖٹھ قرأت شب تہِ تنہٲیی تہٕ پاین ہُنٛد ورُم۔ زیٖٹھ قرأت شب تہِ تنہٲیی تہٕ پاین ہُنٛد ورُم۔ عبدہ روشن جبینس شاہ کونینس سلام۔ عبدہ روشن جبینس شاہ کونینس سلام۔ تا قیامت اسوہ تٔمۍ سُنٛد مولہن منظور کوٚر۔ بہترو منٛز بہترینس شاہ کونینس سلام۔ بہترو منٛز بہترینس شاہ کونینس سلام۔ صلی اللہ علیہ وسلم۔ حمد و ثنا اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، درود و سلام بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ از چھِ مسلمان پنٕنۍ لیل و نہار گُزاران ماہ رجب کٮ۪ن لحظات و لمحاتن منٛز۔ یتھ رٮ۪تس منٛز چھُ عموٗمی طور برصغیرس منٛز اکہِ اہم سیرت مبارکہ کہِ گوشہٕ سۭتۍ مسلمان یِوان مستفید کرنہٕ، اکھ اہم سیرتُک واقعہ یِوان گاشراونہٕ، یتھ واقعہس ونان چھِ واقعہ معراج۔ مسلمانو، اسہِ پزِ یاد تھاوُن، اتھ واقعہس متعلق چھِ مختلف اقوال۔ کنفرم چھُنہٕ کٕہٕنۍ تہِ۔ یہِ واقعہ سپُد برحق کر سپُد؟ کینٛہہ ونان ماہ ربیع الاول اوس، کینٛہہ ونان ربیع الآخر اوس، کینٛہہ ونان ماہ رجب اوس، کینٛہہ ونان ماہ شوال اوس، کینٛہہ ونان ماہ رمضان اوس۔ 10 اقوال کٔرۍ علماہو بیان۔ 52 صحابہ صٲب چھِ اتھ واقعہس روایت کران۔ 52 صحابہ کرام رضوان اللہ تعالی علیہم۔ علامہ ابن حجر عسقلانی رحمت اللہ علیہ فتح الباری کہِ حوالہٕ کران بیان، یہِ واقعہ سپُد خدیجہ رضی اللہ تعالی عنہا سٕنٛدِ وفات پتہٕ، ییٚلہِ بیعت عقبہ سپٕز۔ یِم سپٕز دۄن ؤرین منٛز زٕ بیعت۔ یۄس گۄڈٕنِچ بیعت عقبہ سپٕز، سۄ سپٕز 12 نبوی منٛز، 12ہِم ؤری اوس دعوی نبوت گوٚمُت کٔرمٕتِس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مدینہ کیو 12 افرادو بیعت کٔر با محمد رسول اللہ صلی اللہ علیہ وسلم۔ 13 نبوی منٛز سپٕز بیعت عقبہ ثانیہ۔ یعنی دوٚیِم بیعت، یتھ منٛز 500 افرادو بیعت کٔر۔ 73 ٲسۍ مرد، زٕ آسہٕ خواتین۔ قاضی سلیمان سلمان منصور پوری رحمت اللہ علیہ مہر نبوت چہِ کتابہِ منٛز کران بیان، 51 ؤری تہٕ 5 رٮ۪تھ ٲس عمر مبارک ییٚلہِ یہِ واقعہ سپُد نبی رحمتس سۭتۍ صلی اللہ علیہ وسلم۔ مگر سٲری چھِ یتھ کتھِ پٮ۪ٹھ اتفاق تھاوان، یہِ واقعہ سپُد واقعہ طائفہٕ پتہٕ، طائفہٕ پٮ۪ٹھ واپس یِتھ کینٛہہ ؤری گُزرنہٕ بعد سپُد یہِ واقعہ، یتھ ونان چھِ واقعہ معراج۔ 10 ؤری ووت نبوتٕچ ذمہٕ دٲری نکھٕ والان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ظلم و ستم، جبر، رنج، غم، تکلیف، طعن و تشنیع، یہِ سورُے کوٚرُکھ برداشت۔ مگر 10مہِ ؤری گوٚو نبوتس منٛز اکھ اہم واقعہ پیش۔ 10مہِ ؤری گُزرے زٕ اہم معاون و مددگار۔ اکھ گُزریو ابو طالب، بیٚیہِ گُزریوے أمۍ سٕنٛز گرواجِنۍ تہٕ سٲنۍ موج خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ اکے ؤری گُزرے۔ ییٚمہِ ؤری یِم گُزرے، اتھ ؤریس دِتُکھ ناو عام الحزن، عام الغمُک ؤری۔ امہِ ؤری گُزرے زٕ اہم شخصیات۔ اکھ اوس پِتر، اگرچہ ایمان اوٚنُن نہٕ، مگر بظٲہر اوس ڈوٚکھ تہٕ مددگار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ گُزرے، مختلف اقوال چھِ۔ کینٛژو ووٚن 3 دۄہہِ بعد، کینٛژو ووٚن 5 دۄہہِ بعد، کینٛژو ووٚن 3 رٮ۪تھ بعد گُزرے امہِ پتہٕ سٲنۍ موج خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ وۄنۍ سپٕدۍ سٮ۪ٹھاہ پریشان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مشورٕ کوٚرُکھ پننِس ذاتِ مقدسس سۭتۍ، پننٮ۪ن یارن سۭتۍ۔ وۄنۍ ترٛاوو مکۃ المکرمہ، وۄنۍ گژھو 60 میٖل دوٗر۔ اکھ بستی چھِ ظٲہری طور حسین و جمیل، یتھ ناو چھُ طائف۔ توٗرۍ گژھِ دعوت دِنۍ محمد رسول اللہ صلی اللہ علیہ۔ 10 ؤری اوس اوٚتتھ تام۔ گوٚبرا، موبایل کر سا بند۔ 10 ؤری اوس ووتمُت دعوت دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ گٔے مکہٕ پٮ۪ٹھ طائف۔ طائف وٲتۍ، اتہِ اوس اکھ قبیلہٕ بوٚڑ، تٔمِس ٲسۍ ونان قبیلے بنو ثقیف۔ امہِ قبیلٕکۍ ٲسۍ ترٛےٚ بٔڑۍ سردار، ناو تھٲیزیو تُہۍ یاد۔ أکِس اوس ناو عبد یا لیل، بیٚیِس اوس ناو مسعود، بیٚیِس اوس ناو حبیب۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر مشورٕ، مےٚ کتھ چھِ سارنٕے انفرٲدی طور گژھُن، بہٕ گژھٕ یِمنٕے ترٛٮ۪ن بڑٮ۪ن سردارن۔ اگر یِمو مون، باقٕے چھِ یِہنٛدی ماتحت، تِم سٲری کرن میٲنۍ دعوت قبول۔ مگر وما تشاءون الا ان یشاء اللہ رب العالمین۔ دل مبارکس اندر چھُ، وجود مبارکس اندر چھُ، ذات مبارکس اندر چھُ پننہِ جایہِ یہِ خیال، یہِ زمین چھِ ظٲہری طور تہِ شاداب، یہِ زمین چھِ ظٲہری طور تہِ سرسبز، یہِ زمین چھِ ظٲہری طور تہِ خوٗبصوٗرت، ییٚتِکۍ لُکھ تہِ آسن دِلی طور سٮ۪ٹھاہ خوٗبصوٗرت، یِم کرن قبول دعوت محمد رسول اللہ صلی اللہ علیہ وسلم۔ گٔے یِمن ترٛٮ۪شوٕنی سردار، عبد یا لیل اوس أکِس ناو، بیٚیِس مسعود، بیٚیِس حبیب۔ مگر یِمو کیٛاہ کوٚر؟ یِمو منٛز ووٚتھ اکھ بویا، دوٚپُن، تُہی چھِو ونان پننِس پانس پیغمبر صلی اللہ علیہ وسلم، تۄہہِ نے چھو پننہِ خٲطرٕ سوٲرۍ۔ دِلہِ مُبارکس کیٛاہ آسہِ گُزریومُت؟ تہِ چھُ زانان ذاتِ پاکِ حضرت اللہ۔ بیاکھ ووٚتھ دوٚپُن، اگر سٲری ماننے پیغمبر، مگر بہٕ مانتھ نہٕ ہرگز پیغمبر صلی اللہ علیہ۔ بیاکھ ووٚتھ دوٚپُن، اگر ژٕ آسکھ تہِ پیغمبر، تس کوٹھس پیٚیِن حرمِ کعبس نِش دٲر کاسٕنۍ، مگر زانٛہہ کرتھ نہٕ تسلیٖم پنُن رہبر تہٕ رہنما صلی اللہ علیہ۔ کیٛاہ آسہِ دِلہِ مُبارکس گُزریومُت، اللہ تعالیٰ بہتر زانان۔ امہِ پتہٕ چھُکھ یورٕ ونان، اے سردارو، اگر نہٕ تُہۍ میٲنۍ دعوت چھِو ماننہٕ خٲطرٕ تیار، مگر مےٚ محمد صلی اللہ علیہ وسلمس پٮ۪ٹھ کٔرتو اکھ احسان۔ کیٛاہ احسان؟ یہِ ششمت واتنٲیتو مکۃ المکرمہ، اسہِ مٲنۍ نہٕ دعوت اسلام محمد رسول اللہ صلی اللہ علیہ۔ یہِ تھٲیتو پننہِ جایہِ راز، یہِ مت کٔڑتو نٮ۪بر، یہِ مت کٔڑتو نٮ۪بر۔ یِم کتہِ مانن؟ یِمو کٔرۍ اوباش پتہٕ، گُنڈٕ پتہٕ، لوفر پتہٕ۔ یِمن لوفرن ووٚنُکھ، اکھ کٔرِو شُرنہِ، بیٚیہِ کٔرِو ژرِ پٔپ، بیٚیہِ کٔرِو سنگہِ باران۔ کنہِ لٲیِو جسمِ مُبارکس جناب محمد رسول اللہ صلی اللہ علیہ۔ عائشہ فرماوان رضی اللہ عنہا، مےٚ کوٚر اکہِ دۄہ عرض، هل أتى عليك يوم كان أشد من يوم أحد؟ مےٚ وَن تہٕ سیرت مُبارکس منٛز چھا کانٛہہ دۄہ تمہِ کھۄتہٕ خطرناک، یُس دۄہ تۄہہِ اُحدس منٛز پیوٚو وٕچھُن یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ 70 سٲتھی گٔے جُدا، یتھ منٛز اکھ اوس امیر حمزہ رضی اللہ تعالیٰ عنہ، ییٚمۍ سُنٛد جگرِ مُبارک نٮ۪بر آو کڑنہٕ تہٕ سُہ آو ژاپنہٕ۔ امہِ دۄہ کھۄتہٕ تہِ چھا خطرناک کانٛہہ دۄہ تُہنٛدٮ۪ن 23 ؤرین ہٕنٛدٮ۪ن نبوت چہِ یِمن پیریڈس اندر؟ چھا حض اُحدٕ کھۄتہٕ تہِ کانٛہہ خطرناک دۄہ؟ فرموس، آ، اکھ دۄہ چھُ امہِ کھۄتہٕ خطرناک۔ اُحدس منٛز گوٚو زخمی محمد رسول اللہ صلی اللہ علیہ وسلم۔ اُحدس منٛز گوٚو سرِ مُبارک زخمی، رویہِ مُبارک زخمی، دندانہِ مُبارک شہید۔ مگر امہِ کھۄتہٕ تہِ چھُ خطرناک اکھ دۄہ سیرت مُبارکس منٛز۔ سُہ چھُ طائفُک دۄہ، ییٚمہِ دۄہ طائف گٔے دعوت دِنہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان تِژھ گٔے حالت، رسول اللہ صلی اللہ علیہ وسلم آسن اورٕ یورٕ ژلان، اورٕ یورٕ کران، اورٕ یورٕ پنٕنۍ حرکتِ مُبارک پیش کران، مگر تیوٗت ووٚتھ خوٗنہِ مُبارک، یہِ گوٚو خوٗنہِ مُبارک جٔمِتھ تہٕ پایہِ مُبارک گٔے کھۄربانہِ مُبارکس منٛز بنٛد۔ کھۄربانہِ مُبارکس منٛز گٔے پایہِ مُبارک بنٛد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُنہٕ اورٕ یورٕ ہٮ۪کان ژٔلِتھ، اورٕ یورٕ ہٮ۪کان حرکتِ مُبارک کٔرِتھ، قدمِ مُبارک تُلِتھ محمد رسول اللہ صلی اللہ علیہ۔ یار اوس سۭتۍ، ییٚمِس ناو اوس زید بن حارثہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ یِمو تُل پننٮ۪ن شانَے مُبارکن پٮ۪ٹھ، یِم آیہِ ژلان ژلان تہٕ وٲتۍ عتبہ سٕنٛدِس باغس اندر۔ باغس منٛز چھِ أکِس کُلِس تل کنہِ ہنا ڈاپھ تراوان، آرامِ مُبارک کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتے چھُ تُلان پننہِ چشمانہِ مُبارک آسمانِ اعلیٰ ہس کُن، عرشہِ والہِ، عرشہِ والہِ یہِ کۄمن چھِ ہم کران حوالہٕ؟ عرشہِ والہِ یِم نے وٕچھنٕے أسۍ کُس چھِن کران زخمی؟ عرشہِ والہِ یِمو نے پتھ برونٛہہ وٕچھی چٲنِس محبوب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرشہِ والہِ مگر ونان چھِسی، اگر یہِ وٕچھُن چھُے ژےٚ پسند، اگر اتھ پٮ۪ٹھ چھُے ہم رٲضۍ، تیٚلہِ چھُنہٕ کانٛہہ پرواہ، محمد رسول اللہ صلی اللہ علیہ۔ عتبہ چھُ دوٗرِ وٕچھان یہِ منظر۔ أمِس اوس غلام، تٔمِس اوس ناو عداس۔ أمۍ ووٚن پننِس غلامس، یہِ نہِ دَچھِ ترٛوٚنٛگ، یہِ چھُے مےٚ رشتہٕ دار۔ أمِس سۭتۍ چھِ أسۍ لٔنٛڈ رلان۔ یہِ چھُے محمد صلی اللہ علیہ۔ گژھ دچھ ترٛۄنٛگا نِس، یہِ چھُ زخمو سۭتۍ چوٗر۔ دٮ۪و تھوڑا سکت میلہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ عداس یِوان دچھ ترٛۄنٛگ ہٮ۪تھ عتبہ سٕنٛدِ حُکمہٕ سۭتۍ۔ ییٚلہِ دچھ ترٛۄنٛگ واتنووُکھ برٛونٛہہ کنہِ، ییٚلہِ امہِ منٛز دچھ تُلُکھ تہٕ لوگُکھ تناوُل کرُن، پوٚرُکھ بسم اللہ۔ کیٛاہ پوٚرُکھ؟ یُس یہِ غلام اوس عتبہ سُنٛد، أمۍ دوٚپ، ییٚتہِ کٮ۪ن لُکن چھُنہٕ کھٮ۪ن چٮ۪نس منٛز یِمن چیٖزن ہُنٛد خیال۔ تُہۍ کم چھِو؟ تۄہے پوٚروٕ بسم اللہ، ییٚتِکۍ لوٗکھ چھِنہٕ بسم اللہ کھٮ۪ن چٮ۪ن وِزِ پران۔ رسول اللہ صلی اللہ علیہ وسلم پرٛژھُس واپس جواب، فرموو، ژٕ کتہِ پٮ۪ٹھ چھُکھ؟ ژےٚ کتہِ امہِ کلمٕچ زان؟ دوٚپُن، بہٕ چھُس نینوا پٮ۪ٹھ۔ یُکُن سوزنہٕ اوس آمُت یونس پیغمبر علی نبینا علیہ الصلوۃ۔ دوٚپنس، سُے چھُ مےٚ بوے، أسۍ چھِ پیغمبر پانہٕ ؤنۍ بٲے۔ یونس پیغمبر گوٚو میون بوے، بہٕ تہِ چھُس یہِ پیغمبر، بہٕ چھُس یہِ نبی آخر الزمان صلی اللہ علیہ۔ بہٕ چھُس یہِ ٲخری پیغمبر، مےٚ پتہٕ یی نہٕ کانٛہہ پیغمبر۔ اگر وۄنۍ قبول کرکھ میٲنۍ دعوت، گژھکھ کامیاب۔ یونس پیغمبر سٕنٛز دعوت چھتھ قبول کٔرمٕژ، مگر وۄنۍ چلی نہٕ وٕنکیٚنس یونس پیغمبر سٕنٛز دعوت۔ وٕنکیٚس چھے دعوت چلوٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عداسن مٲنۍ دعوت تہٕ یہِ بنیو مسلمان، یہِ گوٚو مشرف بالاسلام۔ وۄنۍ چھِ برونٛہہ پہم پکان تہٕ وٲتۍ أکِس جایہِ، تتھ چھِ ونان قرن الثعالب۔ ییٚلہِ قرن الثعالب جایہِ وٲتۍ، فرماوان، فرفعت رأسي فإذا أنا بسحابة قد أظلتني۔ قرن الثعالب جایہِ تہِ تُج مےٚ پننہِ چشمانہِ مبارک ہیوٚر کُن، آسمانِ اعلیٰ ہس کُن۔ مےٚ وُچھ اکھ اوٚبُر اسہِ سایہِ کٔرِتھ۔ اوٚبُر سایہِ۔ ییٚلہِ مےٚ اوٚبرس کُن نظرہ ترٲو، یہِ اسہِ سایہِ کٔرِتھ۔ فنظرت فإذا فيها جبريل۔ مےٚ دِژ بیٚیہِ نظرہ، اتہِ وُچھ مےٚ اتھ اوٚبرس منٛز نظرِ یِوان جبریل علیہ الصلوۃ والسلام۔ جبریلن کٔر کتھ، دوٚپُن، فناداني فقال إن الله قد سمع قول قومك لك۔ یا رسول اللہ صلی اللہ علیہ وسلم، مہ گٔژھِو پریشان، سورُے بوٗز ربِ کائناتن۔ کیٛاہ ووٚن یِمو ترٛیٚیو بارنیو، کیٛاہ ووٚن تتہِ کیو روزن والیو، کیٛاہ ووٚن یِمو دشمنانِ اسلامو، یہِ سورُے چھُ بوزان ربِ کائنات۔ تۄہہِ سۭتۍ کیٛاہ گُزریو، تۄہہِ سۭتۍ کیٛاہ آو کرنہٕ، یہِ سورُے چھُ زانان پروردگار۔ وقد بعث إليك ملك الجبال لتأمره بما شئت۔ بہٕ چھُس نہٕ از کُنُے زوٚن آمُت، مےٚ چھُ سۭتۍ آمُت پہاڑن ہُنٛد ملک یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ پراران تُہنٛدِس حُکمس۔ تُہۍ ؤنِو کیٛاہ چھُ کرُن۔ اللہ تعالیٰ ہن سوٗز یہِ اَمے خٲطرٕ، ییٚمہِ سۭتۍ زخمِ مبارکن مرہم میلی محمد رسول اللہ، ییٚمہِ سۭتۍ میٲنِس محبوب صلی اللہ علیہ وسلمس راحت میلی، قرار میلی، تہِ کٔرزِ اے پہاڑن ہٕنٛدۍ ملکہٕ۔ چھِو حض یژھان زٕ پہاڑ رلاوو؟ أکِس چھُ ناو ابو قبیس، بیٚیِس چھُ ناو جبل احمر۔ یِم زٕ پہاڑ رلاوو، طائفٕچ بستی کرہون چکنا چوٗر، طائفہٕ وٲلۍ کرہوکھ نیست نابوٗد۔ امے سۭتۍ گژھِو حض خۄش یا رسول اللہ؟ امے سۭتۍ میلہِ حض زخمِ مبارکن مرہم یا رسول اللہ صلی اللہ علیہ وسلم؟ چھِو حض یژھان؟ فرموس نہ، بل أرجو أن يخرج الله من أصلابهم من يعبد الله وحده ولا يشرك به شيئا۔ جبریل یُکُن تہِ بوز، یہِ چھُ بخاری شریف کہِ حوالہٕ۔ یپٲرۍ چھُ مسلم شریف کہِ حوالہٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان، اللهم اهد قومي فإنهم لا يعلمون۔ پروردگارا، یِمو بہٕ زخمی کوٚرُس، یِمن کھولکھ نہ سیٖنہٕ ہدایتہٕ خٲطرٕ۔ یِمن چھُے نہٕ معلوٗم اَسہِ کوٚر کُس زخمی، یِمن چھُے نہٕ معلوٗم یِہنٛز عظمت، یِمن چھُے نہٕ معلوٗم میٲنۍ رفت، یِمن چھُے نہٕ معلوٗم میٲنۍ عظمت۔ اے عرشہِ والیا، بہٕ چھُسے منٛگان یِمن سارنٕے خالصین ہدایت خٲطرٕ، یِم پرن اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ اے جبریل، نہ نہ، میانٮ۪ن زخمہِ مبارکن میلہِ نہٕ امہِ سۭتۍ قرار۔ تیٚلہِ مےٚ چھُ وۄمید، بل ارجو ان یخرج اللہ من اصلابہم، یِمو منٛز تُلہِ اللہ تعالیٰ سۄ ذُریت، انہِ یِمو منٛز سۄ ذُریت پروردگار، من یعبد اللہ وحدہ، یِم کُنہِ سٕے زٔنِس کرن عبادت ذاتِ پاکہِ حضرت اللہ، لا یشرک بہ شیئا، یِم نہٕ کُنہِ چیٖزٕ شرکود کرن در دربارِ حضرت اللہ۔ اوے ووٚنُس ونن وٲلۍ، دوٚپُن، الہی ٹوٹھ چھُم چھُے ژےٚ معلوٗم۔ شوٗبٮ۪س نا نعت ونان؟ الہی ٹوٹھ چھُم چھُے ژےٚ معلوٗم، رسولِ ہاشمی دلدارِ معصوم، رسولِ ہاشمی دلدارِ معصوم۔ تیٚلہِ وٕچھن نا خواب مندے گاہے سُہ سرور۔ تِمو مونا یا نہ مونا، مگر بہٕ وٕچھن نا خواب مندے گاہے سُہ سرور۔ بہٕ ونہاس چھُکھ بلا شک سون افسر، بہٕ ونہاس چھُکھ بلا شک سون افسر، بہٕ ونہاس چشمہٕ لوسم میروٲنی چھُ زٲلِتھ دوٗرِ رُک آتشِ نِوٲنی۔ ژےٚ کیٛاہ میلی؟ کدے پاکس نظر ییٚلہِ ترٛاوٕ ہا بہٕ، سراسر درد و غم مٔشراوٕ ہا بہٕ۔ مگر حق وال نا، یہِ گوٚو انور فراقُک گفتگو بوز، درود و رحمت مولا تِمن سوز، درود و رحمت مولا تِمن سوز۔ درٛاو جبریل، درٛاو ملک الجبال، آیہِ مکہٕ کُن واپس محمد رسول اللہ صلی اللہ علیہ وسلم۔ جسمِ مبارکس چھِ واریاہ زخمِ مبارک، خوٗنہِ مبارک واریاہ جسمِ مبارک پٮ۪ٹھ۔ پیغمبر کریم صلی اللہ علیہ وسلم ہا زمینس پٮ۪ٹھ پٮ۪وان، مگر وۄنۍ چھُنہ مکس منٛز اژُن۔ یِمن نا ؤنۍزیو، اَسہِ کوٚر زخمی محمد رسول اللہ۔ یِمن نا ؤنۍزیو، اَسہِ مون نہٕ محمد رسول اللہ۔ تِم کتہِ مانہِ ہن، تِمو ٲس شیٚش واتنٲومٕژ۔ مگر وۄنۍ چھُ اتہِ رٮ۪واج، قبٲیلن ہُنٛد رٮ۪واج، یُس اکہِ لٹہِ اتہِ نیرِ ہے، سُہ ہیٚکہِ ہے نہٕ واپس أژِتھ کینٛہہ۔ تیٚلہِ ہیٚکہِ ہے أژِتھ، ییٚلہِ کانٛہہ دِیہِ ہٮ۪س پناہ، ییٚلہِ کانٛہہ دِیہِ ہٮ۪س پناہ گوٚو جاے، ییٚلہِ کانٛہہ ضٲمِن اژِ ہٮ۪س، بہٕ چھُسو أمۍ سٕنٛدِ بدل۔ یہِ کرِ نہٕ وۄنۍ قبٲیلن ہٕنٛدۍ رسم و رواج نٮ۪بر پنٕنۍ لمحات بسر۔ یہِ روزِ کوآپریٹو، یہِ روزِ ہمیشہِ اسہِ اعتمادس منٛز۔ زید بن حارثہ سوٗزُکھ، فرموس، گژھ سا نیر۔ مےٚ چھُ باسان، ژےٚ پزی گژھُن کٔمِس نِش؟ اخنس بن شریکس نِش۔ اخنس بن شریکس دپ، پناہ چھُے منگان محمد رسول اللہ۔ بہٕ ہا اژا مکہٕ واپس۔ ہتا میانہِ بدل دِتا یِمن ضمانت۔ اخنس بن شریکن دوٚپ، نہ، بہٕ ہٮ۪کہٕ نہٕ ضمانت دِتھ۔ زید بن حارثہ آو واپس، دوٚپُن، سُہ نہ حض مانہٕ نہٕ یا رسول اللہ۔ فرموس، گژھ سا بیٚیِس سہیل بن عمرس، دپُس، پناہ چھُے ژھانڈان محمد رسول اللہ۔ سیرت گوشہِ گژھن بس باہوش حواس بوزٕنۍ۔ امہِ سۭتۍ چھِ واریاہن چیٖزن میلان جواب۔ کُنہِ ساتہٕ ہٮ۪کو غٲرس تہِ پناہ۔ سہیل بن عمرس ون پناہ دِ۔ سہیل بن عمر تہِ گوٚو نہٕ تیار۔ گژھ سا وۄنۍ، وۄنۍ چھِ مےٚ بیٚیِس پٮ۪ٹھ نظر، تٔمِس چھُ ناو مطعم بن عدی۔ مطعم بن، تٔمِسٕے ون پناہ چھُے ژھانڈان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مطعم بن عدی گوٚو تیار، أمۍ تُلۍ پنٕنۍ نیٚچی، یِمو گوٚنٛڈ سامان، یِم درٛاے حرمِ کعبس منٛز، یِمو دوٚپ، لوٗکو، اسہِ دیُتوٕ پناہ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھ نہٕ یِمن سۭتۍ اتھٕ لاگہِ کانٛہہ۔ سون سورُے خاندان آسہِ پروٹیکشن دِنہٕ خٲطرٕ تیار، سورُے سون خاندان آسہِ سیفٹی دِنہٕ خٲطرٕ تیار، یُتھ نہٕ سا کانٛہہ اتھٕ لاگہِ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کوٗتاہ روٗد یاد؟ اللہ اکبر۔ وۄنۍ ییٚلہِ 2 ہجری منٛز بدر گوٚو، 2 ہجری منٛز کیٛاہ گوٚو؟ تتہِ مٲرِکھ 70 یِمن ہٕنٛدۍ دُشمنن ہٕنٛدۍ، 70 کٔرِکھ گرفتار۔ مگر یہِ واقعہ چھُ ذہنِ مقدسس اندر۔ مےٚ منجاو اخنس بن شریکس پناہ، تٔمۍ تہِ دیُت نہٕ۔ مےٚ منجاو سہیل بن عمرس، تٔمۍ تہِ دیُت نہٕ۔ لاسٹس گوٚو تیار مطعم بن عدی۔ وٕنکیٚنس چھُ سُہ ونان، لو كان مطعم ابن عدي حيا۔ ہرگاہ وٕنکیٚنس 2 ہجری اندر مطعم بن عدی زندٕ آسہِ، ثم كلمني في هؤلاء لتركتهم له۔ اگر سُہ پتہٕ یی ہے، پتہٕ ونہِ ہے، یِم 70، یِم سٲنۍ کٔرِو گرفتار، یِم 70 تراوُکھ میٲنِس وننس پٮ۪ٹھ آزاد، 70 کرِ ہے آزاد محمد رسول اللہ صلی اللہ علیہ۔ کیازِ؟ من لم يشكر الناس لم يشكر الله۔ وۄنۍ ییٚلہِ اندر ژایہِ، وۄنۍ گُزرے کینٛہہ ایام، کینٛہہ ؤری، مگر یہِ واقعہ چھُ ذہنِ مقدسس منٛز تازٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربن سوٗز جبریل علیہ الصلوۃ والسلام، فرماوان، بہٕ اوسُس اُمہِ ہانی سٕنٛدِ گرِ، بہٕ آس اُمہِ ہانی سٕنٛدِ گرِ تُلنہٕ، بين أنا عند البيت بين النائم واليقظان۔ بہٕ اوسُس کالچن شۄنٛگنٕچ تیٲری کران، مےٚ آسہٕ چشمانہِ مبارک ٹُیِتھ، دِلہِ مبارک چھُ بیدار ہمیشہِ۔ وُنہِ اوسُس بہٕ نیم خۄفتہ حالتس اندر۔ جبریل آو بیٚیہِ کینٛہہ سٲتھی ہٮ۪تھ، یِمو تُلُس بہٕ تہٕ نیوٗہس حرمِ کعبس منٛز۔ یِمو نیوٗس بہٕ حرمِ، اتہِ أنِکھ تش من ذهب فيها من ماء زمزم۔ امہِ پتہٕ أنِکھ تش، نٲر، یہِ چھُ سۄنہٕ سٕنٛز، اتھ اندر چھُ آب زمزمُک۔ فشرح صدري إلى كذا وكذا۔ یِمو کوٚر میٲنِس سیٖنے مُقدسس شک۔ یِمو ژوٚٹ میون سیٖنے مُبارک، یِمو کٔر زن تہِ أزکِس اصطلاحس اندر سرجری، یِمو کوٚڑ میون دِلہِ مُبارک میانہِ جسمہِ مُبارکہٕ منٛز نٮ۪بر۔ نٮ۪بر کڑن وول کُس چھُ؟ جبریل علیہ الصلوۃ۔ یہِ چھُ سیرت مبارکہس منٛز ترٛیٚیہِ لٹہِ آمُت پیش، أڑۍ ونان پانٛژِ لٹہِ آمُت پیش۔ ییٚلہِ جسمہِ مبارک منٛز چھُ دِلہِ مبارک آمُت نٮ۪بر کڑنہٕ جناب محمد رسول اللہ۔ ثم ملئ حكمة وإيمانا۔ امہِ پتہٕ آو اتھ دِلہِ مبارکس منٛز مزید ایمانُک استحکام برنہٕ، بیٚیہِ مزید حکمت، حلیمی تہٕ بُردبٲری برنہٕ۔ امہِ پتہٕ أنۍ یِمو سوٲرۍ اکھ، فوق الحمار ودون البغل۔ یِمو أنۍ سوٲرۍ، سۄ چھِ کھچرس لۄکٹٕے پہم، مگر چھِ أمِس کھرس بٔڑ پہم۔ گُرِس چھِ یہِ لۄکٹٕے پہم، مگر کھرس بٔڑ پہم سوٲرۍ أنۍ یِمو۔ أمِس چھُ ناو براق۔ یہِ چھُ درٛامُت برقہٕ منٛز۔ أمۍ سُنٛد رفتار اوس تا حدِ نگاہ 182,000 کلومیٹر ٲس یہِ أکِس سیکنڈس کران۔ 182,000۔ یہِ چھُ برق، یہِ چھُ درٛامُت بجلی منٛز۔ بجلی ہٕنٛدۍ رفتار اوس أمۍ سُنٛد رفتار 1445 ہجری منٛز تہِ ییٚلہِ لُکھ بوزن، تِم گژھن حیران۔ أمۍ سٕنٛز ٲس أکِس سیکنڈس منٛز رفتار 182,000 کلومیٹر۔ اللہ اکبر۔ یِہوٚے سوٲرۍ أنۍ میانہِ خٲطرٕ جبریل علیہ الصلوۃ والسلام۔ امہِ پتہٕ بوز حض، ہُمن تٔج نہٕ مہمان نوٲزی کرٕنۍ، ہُمن توٚگ نہٕ ویلکم کرُن۔ بہٕ حض سوٗزسی پروردگارن تِمن زخمن مرہم کرنہٕ خٲطرٕ۔ بوز حض، گۄڈٕنیُک پڑاو چھُ میون بیت المقدس۔ کٲشِر چھِ اتھ ونان بیت المقدس، بیت المقدس۔ فصلى به ركعتين۔ بہٕ ییٚلہِ آنن تہٕ ژھانن منٛز ووتُس، بہٕ چھُس سوارِ پٮ۪ٹھ کھسنٕچ تٲر، بہٕ ووتُس بیت المقدس۔ اتہِ وٕچھ مےٚ سٲری انبیاء جمع، من آدم الی عیسیٰ علیہ الصلوۃ والسلام۔ اتہِ وٕچھ مےٚ سٲری جمع، یِم صفن منٛز، یِم استقبالس محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲری چھِ پراران کُس کھسہِ امامتس، امامتٕچ جاے چھِ یلے۔ اتہِ کُس کرِ امامت؟ ییٚلہِ تُہۍ، تیٚلہِ نہٕ کٲنٛسہِ امامتُک اجازت۔ امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم۔ جبریلن کوٚر مےٚ کُن اشارہ، از نہ چلہِ ابراہیم صٲبٕنۍ امامت، از نہ چلہِ موسیٰ صٲبٕنۍ امامت، از نہ چلہِ عیسیٰ صٲبٕنۍ امامت، از نہ چلہِ جدِ امجد سٕنٛز امامت، از چھُو امام کائناتس تُہی یا رسول اللہ صلی اللہ علیہ وسلم۔ نمازِ زٕ رکٲژ پرنٲے مےٚ سٲری انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین۔ مۄکلیو اکھ سفر یتھ قرآن ووٚن، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ مسجد حرام پٮ۪ٹھ مسجد اقصیٰ تام یُس سفر کوٚرُکھ، اتھ چھِ ونان اسریٰ۔ کیٛاہ چھِس ونان؟ اتھ چھِ ونان۔ امہِ پتہٕ کیٛاہ گوٚو کٲم؟ ثم عرج به الی السماء الاولیٰ۔ امہِ پتہٕ آو میانہِ خٲطرٕ سُہ ذٔریعہٕ اننہٕ، یتھ ونان چھِ معراج۔ لغوی طور گوٚو معراج، اگر ونو ہیڈ۔ کیٛاہ گوٚو؟ مگر ییٚتھس چھُنہٕ ہیڈ، ییٚتھس گوٚو سُہ ذٔریعہٕ یُس نہٕ چانہِ تہٕ میانہِ عقلہِ منٛز یی کینٛہہ۔ وِدآوُٹ آکسیجن أسۍ ہٮ۪کو نہٕ ہیوٚر کھٔسِتھ، کیٛازِ یوٗتاہ أسۍ ہیوٚر کھسو، تیوٗتاہ چھُ آکسیجن لیول گژھان کم۔ لداخ تام چھِ گژھان، یِمن ہارٹ پرابلم چھِ آسان، تِم چھِنہٕ ہٮ۪کان زوجیلاہس پٮ۪ٹھ، تِم چھِنہٕ ہٮ۪کان لداخس اندر زیادٕ وقت گُزٲرِتھ۔ یہِ چھِ ہایٹہِ پٮ۪ٹھ، اتہِ چھِ گژھان آکسیجن لیول کم، تِمن چھُ پٮ۪وان پتہٕ آکسیجن سلنڈر انُن۔ مگر یہِ چھُ تیوٗت تھوٚد، اللہ اکبر، اگر کانٛہہ یژھِ زمین پٮ۪ٹھ آسمانس تام، گۄڈنِکِس آسمانس تام واتُن، علماء چھِ لیکھان لگاتار چھُس پکُن 500 ؤرین، 500 ؤرین۔ ییٚلہِ پتہٕ دوٚیمِس آسمانس تام، تیٚلہِ چھُس بیٚیہِ پکُن 500 ؤرین۔ وۄنۍ آو کُس تام ذٔریعہٕ میانہِ خٲطرٕ اننہٕ، امے منٛز درٛاو معراج، امے منٛز درٛاو۔ واتنوو حض بہٕ گۄڈنِکِس آسمانس تام۔ اتہِ چھُ دروازس دِوان دکہٕ جبریل علیہ الصلوۃ والسلام۔ اورٕ چھُ ونان دروازس رٲچھ در، من ھذا؟ کُس سا چھُکھ دروازس دکہٕ دِنہٕ وول؟ قال جبریل، بہٕ نسا چھُس وۄپر، بہٕ چھُس یِوان گژھان، مےٚ چھُ ناو جبریل علیہ الصلوۃ۔ قیل ومن معک؟ کُنُے زوٚن چھُکھ کِنہٕ ژےٚ سۭتۍ چھُ بیٚیہِ کانٛہہ؟ فرمونکھ نہ، مےٚ سۭتۍ چھُ از قال محمد۔ وُنیُک تام اوسُس بہٕ کُنُے زوٚن یِوان، کُنُے زوٚن وسان، مگر از چھُ مےٚ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ قال ففتح لنا وقال مرحبا به۔ ییٚلہِ از بوٗز أمۍ دروازس پٮ۪ٹھ رٲچھ درن، از چھُ جبریلس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، ففتح لنا، تیٚلہِ کھوٗل دروازٕ أمۍ رٲچھ درن۔ دوٚپُن، از اوس نہٕ دروازٕ کھولنُک اجازت، مگر چھُ ییٚلہِ سۭتۍ آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، دروازٕ کھولُن تہٕ دوٚپُن، خوش آمدید۔ خوش آمدید، بہٕ اوسُس تُہنٛدسٕے انتظارس اندر۔ فرماوان، یہِ کیازِ کرنو ربن دروازٕ گۄڈٕ بند؟ شرح لیوٚکھ محدثین کرامو، ان اللہ اراد اطلاع نبیہ علی انہ معروف عند الملأ الاعلی۔ دپان علماء، یہِ چھُ امہِ موٗجوٗب یہِ طریٖقہ کار آمُت امہِ ساتہٕ اپناونہٕ، تاکہِ پتہ لگہِ میٲنِس محبوب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ نہ حض چھُکھ زٔمیٖن والنٕے اوت ہُنٛد پیغمبر کینٛہہ۔ ژٕ نہ حض چھُکھ تِمنٕے اوت منٛز معروف کینٛہہ، ژٕ حض چھُکھ میانٮ۪ن ملکن منٛز تہِ معروف، یا رسول اللہ۔ ژےٚ نہ حض زاننی زٔمیٖن وٲلی یوت کینٛہہ، ژےٚ حض زاننی میٲنۍ ملائکۃ المقربین تہِ، یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ نہ حض چھِ تۄہہِ کُنہِ قٕسمٕچ کانٛہہ تہِ پرواہ برٕنۍ، کیازِ تۄہہِ چھُ وۄنۍ استقبال خٲطرٕ اللہ تعالیٰ ہن تھٲومٕتۍ آسمانن پٮ۪ٹھ تہِ پنٕنۍ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین۔ مگر ژےٚ چھُے نہٕ تِمنٕے یوت سۭتۍ کلام کرُن کینٛہہ، ژےٚ چھُے کلام کرُن با حضرت اللہ۔ بیٚیہِ نہٕ اَکہِ لَٹہِ کینٛہہ۔ تُہۍ کھٔسِو أکمِس، دوٚیمِس، ترٛیٚیمِس، ژوٗرمِس، پوٗنٛژمِس، شیٚیمِس تہٕ سٔتمِس۔ پتہٕ پٔکِو برونٛٹھ سدرۃ المنتہیٰ۔ پتہٕ پٔکِو برونٛٹھ، پتہٕ گٔژھِو ہم کلام۔ مگر ییٚلہِ تُہۍ ہم کلام گٔژھِو، تۄہہِ یِن کینٛہہ تحفہٕ دِنہٕ اَتہِ۔ تِمن تحفن منٛز آسہِ نماز، تِمن تحفن منٛز آسہِ سورہ بقرہٕکۍ ٲخری زٕ آیات، تِمن تحفن منٛز آسہِ شرک بغٲر یُس تہِ گۄناہ چٲنِس اُمتس اگر یژھ تہٕ معاف کرکھ، اگر یژھ تہٕ شرک بغٲر۔ یِم چھِ بٔڑۍ ترٛےٚ تحفہٕ، نماز، سورہ بقرہٕکۍ ٲخری زٕ آیات، بیٚیہِ چھُ تحفس منٛز شرک بغٲر یُس گۄناہ، ییٚلہِ مہربان گژھِ پننِس بندس تہٕ کرس معاف، اگر نہٕ سزا دِمس مگر ہمیشہِ تھاون نہٕ شرک بغٲر گۄناہ گار جہنمس اندر، سُہ کرن ٲخر کار امہِ جہنم نِش آزاد، یتھ جماعتس تہِ کٔرِن جہنم نِش آزاد۔ آمین یا رب العالمین۔ مگر بوز حض، یُتھُے بہٕ نماز دِمے، گۄڈٕ کۭژاہ نماز دِمے؟ گۄڈٕ دِمے 50 نماز، 50 نماز۔ فرجعت، آس بہٕ واپس 50 نمازن ہٕنٛز ڈٲلۍ ہٮ۪تھ۔ فمررت علی موسیٰ۔ شیٚیمِس آسمانس پٮ۪ٹھ کُس چھُ؟ موسیٰ علیہ الصلوۃ۔ سٔتمِس پٮ۪ٹھ چھُ ابراہیم علی نبینا علیہ الصلوۃ۔ بہٕ ووتُس شیٚیمِس آسمانس پٮ۪ٹھ واپس، اتہِ سمکھیو مےٚ موسیٰ علیہ الصلوۃ۔ فقال بما امرت؟ ون سا میانہِ بایا، کیٛاہ حکم آو کرنہٕ؟ کیٛاہ ڈٲلۍ آیہِ دِنہٕ؟ قال امرت ب50 صلاة كل يوم۔ اے موسیٰ، مےٚ آیہِ دۄہس راتس 50 نمازن ہٕنٛز ڈٲلۍ دِنہٕ۔ قال ان امتك لا تستطيع 50 صلاة كل يوم۔ اے محمد صلی اللہ علیہ، چٲنۍ اُمت ہیٚکہِ نہٕ أکِس دۄہس منٛز 50 نماز ادا کٔرِتھ۔ وانی واللہ قد جربت الناس قبلک۔ مےٚ چھِ ژےٚ برونٛہہ لُکھ آزمٲمٕتۍ۔ چھُ موسیٰ ہس تہٕ محمد صلی اللہ علیہ وسلمس سپدان پانہٕ ؤنۍ گفتگو۔ یا رسول اللہ، واللہ قد جربت الناس قبلک۔ مےٚ چھِ ژےٚ برونٛہہ لُکھ آزمٲمٕتۍ۔ وعالجت بنی اسرائیل اشد المعالجہ۔ مےٚ چھے واریاہ محنت کٔرمٕژ کتھ پٮ۪ٹھ؟ بنی اسرائیلس پٮ۪ٹھ۔ تِم چھِ مےٚ کتھِ کتھِ سمجھٲمٕتۍ، تِم چھِ مےٚ قدمہٕ قدمہٕ سمجھٲمٕتۍ، مگر یِم انسان ہیٚکن نہٕ، چٲنۍ اُمت ہیٚکہِ نہٕ 50 نماز برداشت کٔرِتھ۔ میون چھُے مشور، فارجع الی ربک فاسألہ التخفیف لامتک۔ واپس گژھ حض۔ یہِ اوس نہٕ ربس منظور۔ رب اوس بار بار یژھان کلام کرُن۔ کٔمِس سۭتۍ؟ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھنس پٮ۪ٹھ چھُ علماہن اختلاف۔ رب سُنٛد دیٖدار کوٚرکھا؟ رب سُنٛد دیٖدار، اتھ پٮ۪ٹھ چھُ علماہن اختلاف۔ حضرت عائشہ چھِ فرماوان مسلم شریف کہِ حوالہٕ، گوٚبرۍ تھٲیزیو یاد۔ مسروق چھُ راوی، چھُ تابعی۔ فرمان عائشہ ٲس ونان، من حدثک ان محمدا صلی اللہ علیہ وسلم رأى ربہ فقد کذب۔ یُس ونی ژےٚ محمد صلی اللہ علیہ وسلم وُچھ رۄب، سُہ چھُے اپزیور۔ پتہٕ دِژٕن آیت گواہ، لا تدرکہ الابصار۔ دُنیاہس اندر چھنہٕ کانٛہہ چشم یۄس رۄبس ہیٚکہِ وُچھِتھ۔ یہِ چھُ آخرتس منٛز دیٖدار جنتین دِنہٕ وول ذاتِ پاک حضرت اللہ۔ مگر اس کے باوجود چند صحابہ کا ماننا ہے، یہ مسئلہ مختلف فیہ ہے، اور اس میں دونوں قسم کی روایات پائی جاتی ہے۔ بہت سارے اصحاب اس چیز کے قائل ہے، آپ نے اللہ کو دیکھا۔ بہت سارے صحابہ اس بات کے قائل ہے، معراج کے دوران آپ صلی اللہ علیہ وسلم نے اپنے رب کو دیکھا۔ لیکن راجح چھُ یہِ کہ رآنی نورا، رآنی نورا، میں نے نور دیکھا، میں نے نور دیکھا، اور آخرت میں اللہ کا دیدار نصیب ہوگا انشاءاللہ۔ آخرت میں اللہ کا دیدار نصیب ہوگا انشاءاللہ۔ واپس نیر سا، کرناو سا کمی نماز، کرناو سا کمی نماز۔ فرجعت فوضع عنی عشرا۔ بہٕ گوس واپس عرشہِ والہِ، تِم ہیٚکن نہٕ 50 نماز برداشت کٔرِتھ۔ کھٔتۍ 10 گٔے کم، وۄنۍ کٔژ روز؟ 40۔ واپس آس بیٚیہِ، شیٚیمِس آسمانس پٮ۪ٹھ ووتُس، موسیٰ علیہ السلامس سۭتۍ بیٚیہِ ملاقات۔ فرجعت الی موسیٰ فقال مثلہ، بیٚیہِ ؤنِکھ یِہوٚے کتھ۔ مےٚ حض چھُ یہِ تجربہٕ، تِم نہ حض ہیٚکہِ نہٕ 40 کٔرِتھ برداشت، واپس گژھ حض۔ بہٕ گوس واپس، بیٚیہِ 10 گٔے کم، بیٚیہِ 10 گٔے کم، لاسٹس روزٕ پانٛژھ، لاسٹس روزٕ۔ بیٚیہِ گوٚو موسیٰ صٲبس سۭتۍ ملاقات علیہ الصلوۃ والسلامس سۭتۍ۔ تِمو وَنیٛاو بیٚیہِ واپس گٔژھِو، مگر مےٚ ووٚنمس کیٛاہ؟ سألت ربی حتی استحیأت ولکنی ارضی واسلم۔ اے موسیٰ علیہ الصلوۃ، بہٕ گوس بار بار اللہ تعالیٰ ہس گُزٲرِش کران، عرض داشت کران، وۄنۍ چھُ مےٚ حیا یِوان، وۄنۍ چھُ مےٚ تسلیٖم یِم پانٛژھ نماز، یِمن پانٛژن منٛز ہیٚکہِ نہٕ وۄنۍ بیٚیہِ گٔژھِتھ محمد رسول اللہ۔ امہِ تل چھِ زٕ مسلہٕ کڑان علماء کرام، تُہۍ تھٲیزیو یاد۔ حافظ ابن حجر عسقلانی رحمۃ اللہ علیہ، هذا من اقوى ما استدل به على ان الله سبحانه وتعالى كلم نبيه محمدا صلى الله عليه۔ ییٚمہِ تل چھُ نیران یہِ چیٖز واضح، کلام چھُ کوٚرمُت رۄبن پننِس محبوب جناب محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ لیلۃ الاسراء بغیر واسطۃ۔ یاد تھٲیزیو، بغیر واسطۃ، براہ راست گوٚو کلام، براہ راست گوٚو، منٛز اوس نہٕ کٕہٕنۍ۔ اورٕ اوس رب العالمین سُنٛد کلام مبارک، یورٕ ٲس آواز مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ البتہ تھٲیزیو اکھ کتھ یاد، یہِ وننہٕ چھُ یِوان، ییٚلہِ تِم نزدیٖک وٲتۍ، تِم گٔے سجدٕ ریز، رۄبن دوٚپُس ڈٲلۍ کِنۍ، التحیات للہ والصلوات والطیبات، السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ، السلام علینا وعلی عباد اللہ الصالحین۔ اتھ روایتس چھنہٕ کُنہِ جایہِ دلیل۔ اتھ روایتس چھنہٕ کُنہِ جایہِ۔ یاد تھٲیزیو کتھ۔ یۄس یہِ روایت چھِ یِوان وننہٕ، صرف چھِ دۄیو کوٚرمُت یہِ بیان۔ اکھ چھُ کوٚرمُت روح المعانی وٲلۍ بیان، علامہ علوسین پننِس تفسیرس منٛز۔ کمہِ کِس تفسیرس منٛز؟ سلام قولا من رب۔ امہِ کِس تفسیرس منٛز چھُ تٔمۍ اوٚنمُت، یہِ ہسا گوٚو معراجس منٛز یورٕ ڈٲلۍ دِوان، التحیات للہ والصلوات والطیبات، اورٕ آیہِ ڈٲلۍ، السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ، اورٕ آیہِ ڈٲلۍ۔ بیٚیہِ چھُ اوٚنمُت علامہ بدرالدین عینین ابو داؤد کِس شرحس منٛز، مگر دۄشوَے چھُ اوٚنمُت غٲر سند، اَمِچ سند چھَنہٕ دۄشوَے ہیٚچھمٕژ بیان کٔرِتھ۔ یاد تھٲیزیو، اَمِچ سند چھَنہٕ ہیٚچھمٕژ دۄشوَے بیان کٔرِتھ۔ تیٚلہِ تشہد چھُ نمازِ ہُنٛد حصہٕ، یہِ چھُ نماز ہیٚچھناونہِ آمُت جبریل علیہ الصلوۃ۔ پتہٕ چھُ ونان عبداللہ ابن مسعود، أسۍ ٲسۍ ونان، السلام علی اللہ، السلام علی جبریل، السلام علی میکائیل، السلام علی اسرافیل، گۄڈٕنیتھ تشہد۔ یِم کلمات تھٲوزیو تُہۍ یاد، یِم لٔگنو بکار۔ ییٚلہِ گۄڈٕنیتھ أسۍ تشہد ٲسۍ پران، أسۍ ٲسۍ پران یِتھ پٲٹھۍ، السلام علی اللہ، السلام علی جبرائیل، السلام علی میکائیل، السلام علی اسرافیل۔ ییٚلہِ یہِ سون تشہد بوٗز محمد رسول اللہ، تِمو فرمو، اللہ سلام، رب چھُ پانے سلامتی۔ تُہۍ کیٛاہ چھِو کران؟ السلام علی اللہ۔ تُہۍ کٔرِو یِتھ پٲٹھۍ سلام، السلام علیک ایھا النبی ورحمۃ اللہ، السلام علینا وعلی عباد اللہ الصالحین۔ ییٚلہِ تُہۍ یہِ سلام کٔرِو، السلام، ییٚلہِ یہِ سلام تُہۍ کٔرِو، یۄس نہٕ أسۍ تشہدس منٛز پران چھِ، آسمانٕکۍ یِم تہِ مومن، زمیٖنٕکۍ یِم تہِ مومن، آسمانس منٛز یِم تہِ ایماندار، زمیٖنس منٛز یِم تہِ ایماندار، تِمن تام چھُ یہِ سلام واتان۔ تِمن تام چھُ یہِ سلام۔ یُس یورٕ وننہٕ چھُ یِوان معراجس دوران دِتُکھ، التحیات للہ والصلوات والطیبات۔ اورٕ آو السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ۔ یورٕ آو پتہٕ وننہٕ السلام علینا وعلی عباد اللہ الصالحین۔ امِچ سند چھنہٕ صحیح کینٛہہ، مگر کلام کوٚرُکھ با حضرت اللہ جل جلالہ جل شانہ۔ ترٛٮ۪ن متعلق چھُ آمُت۔ یِمو کلام چھُ کوٚرمُت ربس سۭتۍ۔ اکھ چھُ آدم علیہ السلام، بیٚیہِ چھُ موسیٰ علیہ الصلوۃ والسلام، بیٚیہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب فرماوان، بہٕ چھُس پننٮ۪ن بندن سۭتۍ ترٛیٚیہِ طریٖقہٕ کلام کران۔ کٔژ طریٖقہٕ؟ سورہ شورى، آیت نمبر 51، وما كان لبشر ان يكلمه الله الا وحيا۔ بہٕ چھُس نہٕ کٲنٛسہِ بندس سۭتۍ، کٲنٛسہِ بشرس سۭتۍ کلام کران، مگر کران چھُس، وحی چھُس سوزان۔ کیٛاہ چھُس سوزان؟ وحی، یا الہام، یا خواب چھُس وٕچھناوان۔ یہِ چھُ اکھ طریٖقہٕ، وحی چھُس سوزان۔ او من وراء حجاب، یا چھُ منٛزٕ آسان پردٕ، پردس ییٚمٮ۪ن چھُ آسان میون بندٕ، پردس ہُمٮ۪ن چھُ کلام کران ذاتِ پاکِ حضرت اللہ۔ سُہ پردٕ چھُ نوٗرُک، یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ وٕچھ معراجس دوران نوٗرُے نوٗر۔ دوٚیِم طریٖقہٕ گوٚو، أسۍ چھِ پردس پٔتۍ کِنۍ کلام کران۔ ترٛیٚیِم، او یرسل رسولا، یا چھُ سوزان پنُن کانٛہہ اِلچی، ییٚمِس ونان چھِ جبریل علیہ الصلوۃ۔ یِمو ترٛیٚیو طریٖقو چھُ پننٮ۪ن بندن سۭتۍ کلام کران ذاتِ پاکِ حضرت اللہ۔ شخصن کوٚر سوال، ان رجلا قال یا رسول اللہ صلی اللہ علیہ وسلم، انبی کان آدم؟ شخصن کوٚر سوال، صحیح ابن حبان کہِ حوالہٕ، سلسلۃ الصحیحہ کہِ حوالہٕ، سیدنا ابو امامہ راوی رضی اللہ تعالیٰ عنہ، کیٛاہ حض آدم صٲب چھا نبی علیہ الصلوۃ؟ واریاہن چھُنہ کنفیوجن، تِم چھِ دپان نبوتُک سلسلہٕ گوٚو شروع کتہِ پٮ۪ٹھ؟ حضرت نوح سٕنٛدِ پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ حضرت نوح سٕنٛدِ پٮ۪ٹھ۔ یہِ سوال کوٚرُکھ نبی رحمت صلی اللہ علیہ وسلمس، کیٛاہ حض آدم چھا حض نبی علیہ الصلوۃ والسلام؟ قال نعم نتكلم، فكم كان بينه وبين نوح؟ قال عشرة قرون۔ فرمووُکھ، آدم چھُ نبی علیہ الصلوۃ والسلام، آدمن کوٚر کلام با حضرت اللہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، آدم تہٕ نوح علیہ السلامس درمیان کوٗتاہ وقفہٕ روٗد؟ فرمووُکھ، آدم تہٕ نوح علیہ السلامس درمیان روٗز 10 صدی وقفہٕ۔ کٔژ صدی؟ 10 صدی وقفہٕ۔ یہِ روٗد آدمس تہٕ نوحس درمیان، مگر آدم صٲبن تہِ چھُ کلام کوٚرمُت ربس سۭتۍ، محمد صلی اللہ علیہ وسلمو تہِ چھُ کلام کوٚرمُت، موسیٰ علیہ السلام تہِ چھُ کلام کوٚرمُت۔ برونٛہہ کُن اگر اللہ تعالیٰ ہن زِندٕ تھٲے، باقٕے کرو انشاءاللہ آیندٕ بیان۔ وآخر دعوانا ان الحمد للہ رب العالمین۔